أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيدنا محمد وآله الطيبين الطاهرين. پروردگار عالمینس کُن چھُس بیٚیہِ اکہِ لٹہِ شُکر بجانان، خدایَن دیُت توفیق بیٚیہِ اکہِ لٹہِ بیٚیہِ کینٛہہ مسٲیل تُہنٛدِس خدمتس منٛز عرض کرنُک۔ بحث چھُ چلان مقدماتِ نماز، نمازِ ہٕنٛدۍ مقدمات۔ تِمو منٛز چھُ اَسہِ حالہ کینٛہہ بیان کٔرمٕتۍ انشاءاللہ، تہٕ تِمن کُن تہِ کرو اشارت۔ گۄڈٕنیتھ دِمو کینٛژن سوالن جواب، یِم زن کینٛژو بُزرگو، کینٛژو طٲلب علمو، نوٗرِ چشمو فرمٲومٕتۍ چھِکھ، تہٕ أسۍ کرو تِہنٛدِس خدمتس منٛز یِمن مسٲیلن ہُنٛد بیٚیہِ اکہِ لٹہِ تکرار تہٕ یِمن مسٲیلن دِمو سوالن جواب۔ اکھ سوال چھُ آمُت کرنہٕ، اگر کٲنٛسہِ انسانس پٮ۪ٹھ غسلِ مسِ میت آسہِ، کٲنٛسہِ لوگ میتس سۭتۍ اتھٕ، یُس زن سرد اوس گوٚمُت، أمِس پٮ۪ٹھ چھُ غسلِ مسِ میت وٲجِب۔ یہِ ہیٚکہِ نہٕ، یوٚتام نہٕ یہِ غسل کرِ، یہِ ہیٚکہِ نہٕ توٚتامَتھ نٮ۪ماز ادا کٔرِتھ، أمۍ سٕنٛز نٮ۪ماز چھِ توٚتام بٲطِل۔ اگر وۄنۍ أمِس عذرِ شرعی اوس، یہِ اوس بِچارٕ بٮ۪مار یا بدل کانٛہہ مُشکِل گوٚو، آب گوٚو نہٕ میسر، یا سردی ٲس، آب اوس، سردی ٲس، وُشُن آب گوٚو نہٕ مُمکِن، اگر یہِ سرد آبہٕ سۭتۍ غسل کرِ، أمِس ہیٚکہِ خدا نخواستہٕ بٮ۪مارِ منٛز ہیٚکہِ مُبتلا گٔژھِتھ، بٮ۪مٲرۍ ہیٚکہِ لاحق گٔژھِتھ۔ زُوَس پٮ۪ٹھ چھُس خطرٕ۔ أمِس چھُ اسلام ونان، ژٕ کر تیمم امہِ غسلِ مسِ میتہٕ بدل، ییٖتِس کالس چون عذرِ شرعی دوٗر گژھِ۔ ییٖتِس کالس أمِس عذرِ شرعی دوٗر گژھِ، توٚتام چھُ أمِس یِہوٚے غسلِ مسِ میت بدل تیمم کرُن۔ یہِ ہیٚکہِ نٮ۪ماز پٔرِتھ، أمِس چھُنہٕ کانٛہہ مُشکِل۔ آیا أمِس چھا زٕ تیمم کرٕنۍ؟ اگر أمِس آب اَنٛد ہٮ۪تھ مُضِر آسہِ، یعنی وضوٗ بدل تہِ آسٮ۪س، وضوٗک آب تہِ ہیٚکہِ نہٕ استعمال کٔرِتھ، غسلُک آب تہِ ہیٚکہِ نہٕ استعمال کٔرِتھ کِہیٖنۍ، تیٚلہِ چھُ أمِس زٕ تیمم کرٕنۍ۔ اکھ چھُس مسِ میت غسلہٕ بدل کرُن، بیٛاکھ چھُس وضوٗ بدل کرُن۔ نہ، اگر یہِ غسلُک آب چھُ أمِس حالس مُضِر، وضوٗ باپتھ چھُ أمِس آب میسر، یا انسانس چھُنہٕ مُضِر وضوٗ باپتھ، وضوٗ کٮ۪ن بانٛدن پٮ۪ٹھ ہیٚکہِ آب ترٲوِتھ، تہِ چھُ نہ، تیٚلہِ چھُ أمِس گۄڈٕ غسلِ مسِ میت بدل تیمم کرُن، پتہٕ کرِ وضوٗ۔ کمہِ باپتھ؟ امہِ نٮ۪مازِ باپتھ کرِ وضوٗ۔ أمِس چھُ تیٚلہِ وضوٗ تہِ کرُن تہٕ بیٚیہِ چھُس غسلہٕ بدل تیمم کرُن۔ نہ، اگر أمِس بندے خۄداس آب چھُ قطعاً مُضِر، نہ ہیٚکہِ وضوٗوٕے کٔرِتھ، نہ ہیٚکہِ یہِ ہسا یہِ غسلٕے کٔرِتھ، تیٚلہِ چھُ أمِس زٕ تیمم کرُن۔ ہم چھُس غسلہٕ بدل اکھ تیمم کرُن، غسلِ مسِ میتہِ بدل، بیٛاکھ چھُس کرُن وضوٗ بدل۔ اکھ چھُ یہِ سوال۔ دوٚیِم چھُ آمُت سوال کرنہٕ، آیا اگر حظ کانٛہہ فوجس منٛز گژھِ، فوجس منٛز کرِ نوکری، ولی یِم زن أمِس خۄدایَن وٲجِب چھِ، نٮ۪ماز چھنس وٲجِب تھایمٕژ یا روزٕ چھنس وٲجِب تھایمٕژ، یہِ نہ حظ چھُنہٕ ہٮ۪کان تِم چیٖز بجا أنتھٕے۔ آیا یہِ چھُ نہ، اسلام چھُ دپان نہ، وٲجِب چھُ گۄڈٕ، پتہٕ گٔے نوکری، نوکری چھِ پتہٕ سبب بنان۔ اگر یہِ ہسا یہِ وٲجِب امہِ سۭتۍ أمِس ضایع آسان گژھان، یہِ آسہِ نہٕ وٲجِب ہٮ۪کان انجام دِتھ، علماء لیکھان، یِژھ نوکری کرٕنۍ چھنہٕ أمۍ سٕنٛدِ باپتھ جٲیز کینٛہہ۔ بیٛاکھ سوالہ چھُ آمُت کرنہٕ، اگر حظ اکہِ لٹہِ انسانن خُمُس کوٚڑ کُنہِ چیٖزس، مثلاً مےٚ اوٚن کفن، یہِ کفن تھوٚو مےٚ، یا یِمن پونٛسن یِمن مےٚ کفن اوٚن، اتھ اوس مےٚ خُمُس کوٚڑمُت، کیازِ اکثر چھِ زوار گژھان یا حٲجی چھِ گژھان، پتہٕ چھِ یِم تورٕ کفن انان۔ مگر اگر اتھ پونٛسس أمۍ خُمُس اوس کوٚڑمُت، پتہٕ اوٚنُن اتھ کفنس 10 گز، یا پلو ژور أنِن، اگر یہِ 10,000 ؤرین تہِ روزِ، اتھ چھُنہٕ پتہٕ خُمُس کڑُن۔ خُمُس چھُ اکہِ لٹہِ وٲجِب۔ ہاں، اگر أمۍ کفن اوٚن، مگر یِمن پونٛسن چھُ خُمُس کڑنے، یُتھُے اتھ کفنس ؤری گژھِ، أمِس جناب چھُ اتھ وٲجِب خُمُس کڑُن اکہِ لٹہِ۔ یا مرنہٕ وِزِ چھُ مثلاً ییٚمِس کفن تراوان، أمِس چھنہٕ پَیی آسان اتھ چھا خُمُس کٔڑِتھ کِنہٕ کِہیٖنۍ نہٕ۔ اگر أمِس 100% یہِ اعتقاد آسہِ، ییٚمِس یہِ کفن چھُ مےٚ دیُتمُت، سُہ ہا اوس خُمسُک پابند۔ ہاں، وۄنۍ چھَنہٕ مےٚ پتہ، انشاءاللہ اُمید تھایہِ أمۍ چھُ اتھ خُمُس کوٚڑمُت، خُمُس کڑنٕچ چھَنہٕ ضروٗرت۔ مگر اگر أمِس پَیی چھَنہٕ، یہِ اوسا خُمُس کڑان، یہِ اوسا خُمسُک پابند کِنہٕ کِہیٖنۍ نہٕ، علماء لیکھان بہتر تہٕ افضل گوٚو أمِس امہِ ساتہٕ اتھ خُمُس کڑُن۔ اکہِ لٹہِ چھُ خُمُس کڑُن، اکہِ لٹہِ تھوٚو خُمُس کٔڑِتھ، کٲفی چھُ، پتہٕ چھُنہٕ پتہٕ ؤری پتہٕ ؤری کڑُن خُمسٕچ ضروٗرت کینٛہہ۔ خُمُس چھُ اکہِ لٹہِ قیامتس تام وٲجِب، اکہِ لٹہِ۔ سُہ کوٚر ادا، پتہٕ روٗزتن یہِ ساسس ؤرِیس یہِ چیٖز، اتھ چھُنہٕ خُمُس کڑنٕچ ضروٗرت کینٛہہ۔ بیٛاکھ سوال چھُ آمُت کرنہٕ، اگر حظ مسح کران کران مےٚ کھۄرس گٔے حرکت، اگر سۄ حرکت گٔیہِ، یعنی یۄس زن عام گژھان چھِ، تیٚلہِ چھُنہٕ کانٛہہ مُشکِل۔ نہ، اگر أمۍ کھۄرٕے پکنوو، اَتھٕ تھووُن پننہِ جایہِ، نہ، تیٚلہِ چھُنہٕ یہِ وضوٗ صحیح، یہِ مسح کرُن چھُنہٕ صحیح۔ کیازِ؟ کھۄر گژھِ پننہِ جایہِ روزُن، اگر معموٗلی سا حرکت گژھِ تہِ مسح کرنہٕ وِزِ، کانٛہہ مُشکِل چھُنہٕ۔ اگر نہ، أمۍ کھۄرٕے پکنوو، اَتھٕ تھووُن پننہِ جایہِ، نہ، تیٚلہِ چھُنہٕ یہِ وضوٗ صحیح کینٛہہ، بلکہِ أمِس چھُ نَیہِ مسح کرُن، أمِس چھُ وضوٗ نَیہِ کرُن، وضوٗ چھُ بٲطِل أمۍ سُنٛد گژھان۔ یہِ گوٚو بیٛاکھ مسلہٕ۔ اگر وۄنۍ کٲنٛسہِ اِنسانَس کپُر چھُ آسان، پَلو چھِ آسان لٲگِتھ، وٕنکیٚنَس چھِ مُشکِلات گٔمٕتۍ، وٕنکیٚنَس چھِ آسان مُختٔلِف قٕسمَن ہٕنٛز شکلہٕ پَلوَن پٮ۪ٹھ یا انڈرویلہِ پٮ۪ٹھ۔ آیا اَتھ انڈرویلہِ منٛز یا اَتھ قمیٖض یَزارَس منٛز، یَتھ زَن یہِ شکلہٕ چھِ یا پھٮ۪رَن چھُ، اَتھ چھِ شکل بَنٲیِتھ، آیا اَتھ منٛز ہٮ۪کہٕ حظ بہٕ نٮ۪ماز؟ نٮ۪ماز پَرنَس چھُنہٕ کٕہٕنۍ تہِ مُشکِل، اگرچہِ مکروٗہ چھُ۔ نٮ۪ماز اَتھ منٛز پَرٕنۍ چھِ مکروٗہ۔ یۄس تہِ شکل آسہِ اِنسان سٕنٛدِس لِباسَس پٮ۪ٹھ، تَتھ لِباسَس منٛز نٮ۪ماز پَرٕنۍ چھِ مکروٗہ، بٲطِل چھِنہٕ کینٛہہ، ثواب چھِ کم پہمتھ۔ بیتھ افضل گوٚو ترکٕے کَرُن، کیٛازِ ییٚلہِ مکروٗہ یعنی ناپسنٛد چھُ، خۄدا صٲب تہِ چھُنہٕ پسنٛد تھاوان، تہٕ اِنسان گژھِ، یہِ ہسا یہِ، بہتر گوٚو تَتھ منٛز اگر پَرِ تہِ، خۄدا نخواستہٕ نٮ۪ماز چھَنہٕ بٲطِل کینٛہہ، نٮ۪ماز چھےٚ صحیح۔ اگر کٲنٛسہِ وۄنۍ شخصَس غسلِ جنابت اوس، اگر کٲنٛسہِ اِنسانَس غسلِ جنابت، ؤلِو آب چھُ مُضِر، یا وٕنکیٚنَس چھُ وَندُک حالت، سخت مُشکِلاتَن ہُنٛد دور چھُ پٮ۪وان گُزرُن، یہِ چھُنہٕ ہٮ۪کان یہِ سرد آب استعمال کٔرِتھ، أمِس گژھِ وُشُن آب آسُن۔ وۄنۍ چھُ أمِس عذرِ شرعی، نٮ۪ماز چھَس پَرٕنۍ یا روزٕ چھَس تھاوٕنۍ، یہِ کیٛاہ کَرِ؟ فرماوان علماء، یہِ کٔرِن تیمم اَمہِ غسلہٕ بدل، تیمم۔ آیا پَتہٕ چھا أمِس اَمہِ غسلِ جنابت بدل وضوٗ تہِ کَرُن؟ نہ، أمِس چھُنہٕ وضوٗ کرنٕچ ضروٗرت۔ علماء لیکھان، تیمم چھُ بجایہِ غسل۔ ییٚمہِ ساتہٕ غسلِ جنابت اِنسان کرِ، تَتھ چھُنہٕ وضوٗ کرنٕچ ضروٗرت نٮ۪مازِ باپتھ کینٛہہ۔ اگر غسلِ جنابت باپتھ اِنسان تیمم کرِ، تَتھ تہِ چھَنہٕ دوٚیِم تیمم کرنٕچ ضروٗرت کینٛہہ، نہ چھُس وضوٗ کرنٕچ ضروٗرت توٚتانٮ۪تھ یوٚتانۍ اِنسانس وضوٗ پھٕٹہِ۔ یِتھ پٲٹھۍ اِنسانن غسلِ جنابت کوٚر، پتہٕ کوٚر اِنسانن ادرار۔ غسلِ جنابت چھُ پننہِ جایہِ صحیح، مگر ادرار کوٚرُن، وضوٗ پھُٹ، أمِس چھُ وضوٗ کرُن۔ یِتھے پٲٹھۍ چھُ، اگر اِنسانن تیمم کوٚر غسلِ جنابت بدل، یوٚتانٮ۪تھ یہِ تیمم چھُ، وضوٗ پھُٹ نہٕ، تِم وضوٗوٕکۍ یِم زن احکام بیان کٔرۍ، وضوٗ کمہِ سۭتۍ چھُ پھُٹان، نِندٕر کھٔژٕس نہٕ، پیشاب کوٚرُن نہٕ، منی خٲرج گٔے نہٕ، یا مثلاً اَتھٕ میتَس لوگُن نہٕ، اَمہِ سۭتۍ چھُ وضوٗ پھُٹان۔ اگر یِم چیٖز صٲدِر گٔے نہٕ، یوٚتانٮ۪تھ یہِ صحیح سٲلِم چھُ أمۍ سُنٛد یہِ پان، توٚتانٮ۪تھ ہیٚکہِ أتھۍ تیممَس پٮ۪ٹھ نٮ۪ماز پٔرِتھ۔ یُتھُے أمِس پیشاب آو، باد پوٚکُس، نِندٕر کھٔژٕس، بے ہوش گوٚو، أمِس جناب چھُ وضوٗ پھُٹان، أمِس چھُ وضوٗ کَرُن پَتہٕ۔ توٚتانٮ۪تھ یوٚتانٮ۪تھ یہِ پرٛٮ۪تھ نٮ۪مازِ باپتھ، یِتھ پٲٹھۍ أسۍ وضوٗ چھِ کَران، یِتھَے پٲٹھۍ چھُ أمِس پرٛٮ۪تھ نٮ۪مازِ باپتھ، نٮ۪مازِ شام خۄفتن باپتھ، نٮ۪مازِ صبح باپتھ، نٮ۪مازِ پیشن دِگرٕ باپتھ پَتہٕ وضوٗ کَرُن۔ مگر غسل باپتھ چھُ سُے تیمم اَکھ کٲفی۔ مگر ییٚمہِ ساتہٕ تیمم کَرِ غسلِ جنابت باپتھ، تَمہِ ساتہٕ چھَنہٕ أمِس وٲجِب وضوٗ کَرنٕچ ضروٗرت کینٛہہ، کیٛازِ یہِ چھُ تیمم بجایہِ غسل۔ غسلِ جنابتس تہِ چھُنہٕ وضوٗ کَرنٕچ ضروٗرت کِہیٖنۍ، اَتھ تیممس تہِ چھَنہٕ وضوٗ کَرنٕچ پَتہٕ ضروٗرت کینٛہہ۔ یہِ چھُ اَکھ مسلہٕ۔ وۄنۍ اگر اِنسانس عذرِ شرعی دوٗر گوٚو، وُشُن آب گوٚو مہیا، اَمہِ پَتہٕ کٔر مےٚ کوتٲہی، نہ، أمۍ سُنٛد غسل مۄکلیو اَمے ساتہٕ، یہِ تیمم مۄکلیو اَمے ساتہٕ، تیمم گوٚو بٲطِل، أمِس پَزِ غسل کَرُن تہٕ غسل انجام دیُن، پَتہٕ نٮ۪ماز ادا کَرٕنۍ۔ ییٖتِس کالَس أمِس عذرِ شرعی چھُ، توٚتانٮ۪تھ چھُ أتھۍ کٲفی یِہوٚے غسل، یِہوٚے اَکھ تیمم کَرُن۔ أمِس چھُنہٕ وقتہٕ پَتہٕ وقتہٕ تیمم کَرُن کینٛہہ۔ ہاں، اگر أمِس دوٚیِم غسلِ جنابت کھوٚت، ہُہ گۄڈٕنیُک تیمم گوٚو بٲطِل، دوٚیِم تیمم چھُ أمِس غسلِ جنابت باپتھ کَرُن۔ کِتھ پٲٹھۍ اِنسان غسل چھُ کَران، پَتہٕ چھُ دوٚیمہِ لَٹہِ جُنُب گژھان، أمِس چھُنہٕ ہُہ غسل مۄکلیو، نوٚو غسل چھُ وٲجِب۔ یِتھَے پٲٹھۍ چھُ أمِس تیمم بٲطِل گژھان، ییٚمہِ ساتہٕ دوٚیِم منی أمِس نِش خٲرج گژھِ۔ ہاں، اگر عذرِ شرعی اوس، تَمہِ ساتہٕ ہیٚکہِ دوٚیمہِ لَٹہِ تہِ یہِ تِتھَے پٲٹھۍ تیمم کٔرِتھ، ییٖتِس کالَس أمِس عذرِ شرعی دوٗر گژھِ۔ اگر اِنسانَن عمداً غسل کوٚرُن نہٕ، یہِ ہیٚکہِ ہے غسل کٔرِتھ، ولی عمداً کوٚرُن نہٕ غسل کینٛہہ، نہ، أمۍ سٕنٛز نٮ۪ماز چھَنہٕ صحیح کینٛہہ، ییٖتِس کالَس نہٕ یہِ غسل کَرِ۔ اگر أمۍ عمداً یہِ ہسا یہِ تیمم کوٚر، أمۍ سُنٛد تیمم چھُ بٲطِل، أمۍ سُنٛد تیمم چھُنہٕ صحیح، بلکہِ أمِس پَزِ غسل کَرُن، اَدٕ ہیٚکہِ یہِ نٮ۪ماز پٔرِتھ، اَدٕ ہیٚکہِ أمۍ سٕنٛز روزٕ تہِ صحیح روٗزِتھ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ باقٕے اگر تۄہہِ عزیٖزن ویٖڈیو پسنٛد آو، تیٚلہِ چھِ ویٖڈیو لایک تہٕ ویٖڈیو شِیر کرُن۔ شیئر کرنس سۭتۍ سۭتۍ سٲنۍ چینل احکامِ دیٖن سبسکرائب تہِ کر تہٕ سۭتۍ سۭتۍ بیل آیکن تہِ دباو، تاکہِ یُس تہِ کانٛہہ أسۍ اپڈیٹ کرو سُہ واتہِ تۄہہِ عزیٖزن تامتھ سارنٕے برونٛٹھ۔ سۭتۍ سۭتۍ چھِ یِوان عزیٖزن درخواست کرنہٕ کہِ اگر کٲنٛسہِ سوال آسہِ کرُن، سُہ گژھِ یوٗٹیوب چینل احکامِ دیٖنس پٮ۪ٹھ یِتھ تَتَتھ سوال کرُن، کیونکہِ یَتَتھ چھِنہٕ أسۍ ہٮ۪کان سارنٕے ہٕنٛدۍ کومنٹ پٔرِتھ کِہیٖنۍ تہٕ سارنٕے ہٕنٛدٮ۪ن سوالن چھِنہٕ ہٮ۪کان جواب تہِ مِلِتھ کِہیٖنۍ۔ لہذا تَتَس یُس تہِ یی، سُہ کرِ پنُن سوال، انشاءاللہ تٔمۍ سٕنٛدِس سوالس میلہِ جواب۔ والسلام۔